بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ آز چھُ پَرُن اَسہِ حسن شاہ کھُہیمیُک ترٛیٚیِم حصہٕ۔ حسن شاہ کھُہیمی اوس تواریٖخ دان۔ تٔمۍ لیوٗکھ کٔشیٖرِ ہُنٛد تواریٖخ فارسی نثرَس منٛز۔ أمۍ سٕنٛدِس تواریٖخَس چھِ تاریٖخِ حسن وَنان۔ اَتھ چھِ ژور حصہٕ۔ دَپان حسن شاہ کھُہیمی اوس، یہِ اوس تواریٖخ دان، یہِ اوس تواریٖخ زانَن وول۔ تٔمۍ لیوٗکھ کٔشیٖرِ ہُنٛد تواریٖخ فارسی نثرَس منٛز۔ کٔشیٖرِ ہُنٛد تواریٖخ چھُ أمۍ لیوٗکھمُت فارسی یَس منٛز۔ أمۍ سٕنٛدِس تواریٖخَس چھِ تاریٖخِ حسن وَنان۔ أمۍ سٕنٛدِس اَتھ تاریٖخَس چھِ وَنان تاریٖخِ حسن۔ اَتھ چھِ ژور حصہٕ۔ گۄڈٕنِکِس حصَس منٛز چھِ کٔشیٖرِ ہٕنٛز جغرافی دِنہٕ آمٕژ۔ دَپان گۄڈٕنِکِس حصَس منٛز چھِ آمٕژ کٔشیٖرِ ہٕنٛز جغرافی دِنہٕ۔ بالَن، کۄلَن، ناگَن، مَندرَن، مٔشیٖدَن، گۄپھَن، جانوَرَن تہٕ جاناوارَن ہُنٛد حال تہِ چھِ اَتھ منٛز لیکھِتھ۔ اَتھ منٛز چھِ بالَن، کۄلَن، ناگَن، مَندرَن، مسجدَن، گۄپھَن، جانوَرَن تہٕ جاناوارَن ہُنٛد حال لیکھِتھ۔ کٔشیٖرِ ہٕنٛز وۄپَد چھِ درٕج کٔرِتھ۔ بیٚیہِ چھِ کٔشیٖرِ منٛز یہِ وۄپدان چھِ، کٔشیٖرِ منٛز یُس فصل بَنان چھِ، تَمیُک ناو تہِ چھِ درٕج کٔرِتھ۔ دوٚیمِس حصَس منٛز چھِ پرٛانہِ زمانہٕ پٮ۪ٹھ کٮ۪ن بادشاہَن تہٕ لُکَن ہُنٛد حال احوال۔ دوٚیمِس حصَس منٛز کیٛاہ چھُ؟ تَتھ منٛز چھُ پرٛانہِ زمانہٕ کٮ۪ن لوٗکَن، بادشاہَن ہُنٛد حال لیکھِتھ۔ ترٛیٚیمِس حصَس منٛز چھِ اولیاہَن تہٕ اَستانَن ہُنٛد حال۔ ترٛیٚیمِس حصَس منٛز چھُ اولیاہَن ہُنٛد، یِم ییٚتہِ اولیا چھِ، یِم ییٚتہِ یہِ بُزرگ چھِ، تِہُنٛد حال تہِ درٕج۔ ژوٗرمِس حصَس منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن فارسی شٲعرَن ہٕنٛز مۄخصر زان لیکھنہٕ آمٕژ۔ ژوٗرمِس حصَس منٛز کیٛاہ چھِ؟ یِم کٔشیٖرِ ہٕنٛدۍ فارسی شٲعر ٲسۍ، فارسی پٲٹھۍ ٲسۍ شعر لیکھان، تِہٕنٛز مۄخصر، تِہُنٛد تہِ چھِ زان لیکھنہٕ آمٕژ۔ حسن شاہ اوس کٲشِرۍ پٲٹھۍ شٲعری تہِ کران۔ دَپان، یہِ اوس کٲشِرۍ پٲٹھۍ تہِ شعر لیکھان۔ تٔمۍ سٕنٛز اعجاز غریٖب ناو کِتاب چھِ سٮ۪ٹھاہ مشہوٗر۔ أمۍ سٕنٛز اَکھ کِتاب چھِ، تہٕ یَتھ ناو چھُ اعجاز غریٖب، تہٕ سُہ تہِ چھِ سٮ۪ٹھاہ مشہوٗر۔ اَتھ منٛز چھِ معجزاتِ رسول صلی اللہ علیہ وسلم درٕج۔ اَتھ منٛز کیٛاہ چھِ درٕج؟ اَتھ منٛز چھِ درٕج حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ معجزات۔ کٔشیٖرِ ہُنٛد یہِ ژۄکہٕ دٔرۍ عٲلِم، شٲعر تہٕ مورِخ گوٚو 1898 عیٖسوی منٛز ییٚمہِ عالمہٕ۔ دَپان، یہِ شٲعر کر گوٚو ییٚتہِ، یہِ حسن شاہ کر گوٚو ییٚمہِ عالمہٕ، یہِ مورِخ، یہِ کر گوٚو ییٚمہِ عالمہٕ؟ دَپان، یہِ گوٚو 1898 عیٖسویَس منٛز۔ تٔمۍ سٕنٛز قبر چھِ گامرِ۔ أمۍ سٕنٛز قبر کَتہِ چھِ؟ گامرِ، ییٚتہِ ریاست کلچر اکیڈمی پیوٗر چھُ لوگمُت۔ اَتہِ چھِ ریاستی کلچر اکیڈمی تہِ۔ کَتہِ؟ اَتہِ گامرِ۔ باقی وسلام۔